بیٛاکھ سوال چھُ، امام صاحب کی غیر حاضری میں کسی کو بھی نماز پڑھانے کو کہا جاتا ہے، جبکہ اچھی تجوید جاننے والے سامنے ہوتے ہیں۔ یُس یہِ امام مقرر کرُن چھُ، حدیث شریف یُس ونان چھُ، "یؤم القوم اقرأهم لکتاب اللہ"، قومٕچ امامت کرِ سُہ یُس زن قرآنِ کریمُک ساروی کھۄتہٕ زیادٕ ماہر آسہِ۔ یہِ چھُ دۄشوٕنی امامن خٲطرٕ۔ دۄشوٕنی امامن مطلب گوٚو، یُس امام مقرر آسہِ، تس خٲطرٕ تہِ چھُ یہِ، تہٕ دوٚیِم گوٚو، یُس امام بغتۃً تتن آسہِ، تمہِ ساتہٕ تہِ چھِ کوٗشِش کرٕنۍ کہِ یہِ گوٚژھ ساروی کھۄتہٕ بہتر آسُن کتھ منٛز؟ قرآن زاننس منٛز۔ اس لیے یِتھ پٲٹھۍ أسۍ امام مقرر کرنہٕ کِس معاملس منٛز چھِ کران اہتمام کہِ یہِ گوٚژھ ساروی کھۄتہٕ ماہر قرآن آسُن، تِتھے پٲٹھۍ بسا اوقات یُس امامتٕچ ضروٗرت چھِ پٲدٕ گژھان، تمہِ ساتہٕ تہِ گٔژھ یِہوٚے کوٗشِش آسٕنۍ، یہِ گوٚژھ ساروی کھۄتہٕ زیادٕ بہتر قرآن زانن وول آسُن۔ تِکیازِ اتھ منٛز چھُ مسلہٕ تہِ گژھان، بعضے چھُ کانٛہہ شخص آسان زانوُن، سُہ چھُ پتہٕ دپان، "مےٚ حظ پٔر نٮ۪ماز"، پتہٕ چھُ سُہ بعضے ونان، "حالات حظ چھِ نۄم، بہٕ پرٕ حظ دُبارٕ کِنہٕ نہ؟" بعضے، مطلب، تۄہہِ منٛز ما آسہِ کانٛہہ سُہ، ییٚمۍ یُتھ موقعہٕ وُچھمُت آسہِ، کُنہِ جایہِ آسہِ تٔمۍ پٔرمٕژ نٮ۪ماز، تہٕ سُہ آسہِ پتہٕ دپان، "مےٚ پزِ دُبارٕ پرٕنۍ"۔ تمہِ اندازٕ آسہِ تٔمۍ، مطلب، نٮ۪ماز پٔرمٕژ۔ بہٕ ونہٕ نہٕ، مطلب، کُنہِ ساتہٕ چھُ گژھان مجبوٗر، تِژھ حالت چھِ آسان، ییٚتہِ نَس نہٕ کٕہٕنۍ چھُ برونٛٹھ کُن پکان، یا کانٛہہ چھُنہٕ تیوٗتاہ زانوُن تہِ آسان۔ تتہِ نَس اگر سُہ کم زانوُن کھوٚت، وۄنۍ أسۍ کیٛاہ ہٮ۪کو تتھ منٛز ؤنِتھ؟ أسۍ وَنو، بہرحال، تٔمۍ سٕنٛزٕے چھِ یہِ مِنت کہِ سُہ کھوٚت برونٛٹھ کُن تہٕ نِبٲو جماعت۔ مگر پرابلم چھِ بدل جایہِ، سُہ گوٚو یہِ کہِ اَسہِ منٛز چھَنہٕ یہِ فِکِر پٲدٕ گژھان، کم از کم کرہو أسۍ قرآن کُنہِ حدس تام صحیح۔ وۄنۍ ما چھِ أسۍ تیوٗتاہ کہِ أسۍ دَپو تجویٖد، پَتہٕ یہِ حظ یہِ بٔڑۍ بٔڑۍ قاری بَنُن وغیرہ وغیرہ، یہِ چھُ واریاہ دوٗر۔ تہٕ مگر کم از کم کُنہِ حدس تام، یا یَتھ وَنو نِبنہٕ کِس حدس تامَتھ گوٚژھ یہِ قرآن سون صحیح گژھُن، مگر تہِ تہِ چھِنہٕ أسۍ کران کِہیٖنۍ۔ یہِ فِکِر گٔژھ سارنٕے آسٕنۍ، بالخصوٗص تٔمِس یُس زَن یہِ اِمکان و احتمال تٔمِس پَتہ آسہِ کہِ بہٕ ہٮ۪کہٕ، مےٚ ما پیٚیہِ کُنہِ جایہِ برونٛٹھ کُن کھسُن، تاکہِ بیٚیَن ہٕنٛز نٮ۪ماز تہِ گژھِ درُست۔